شیخ عمران یُس سٹیٹمنٹ چھُ جٲری کران، سُہ چھُ واریاہ زیادٕ سانٮ۪ن دِلن ٹھیس واتناوان، یُس اسہِ قابلِ قبول ہر حالس منٛز چھُنہٕ کِہیٖنۍ، یتھ أسۍ پُرزور مذمت چھِ یتھ مجلس منٛز کران۔ یُس مولانا مسرور عباس انصاری صٲب چھُ، أمِس خلاف وَنہِ کانٛہہ کتھ، یہِ چھُنہٕ اسہِ برداشت کِہیٖنۍ۔ ترٛیٚیِم کتھ چھِ یہِ کہِ اگر ادائے سرکار سید الشہداء علیہ الصلوۃ والسلام ہٕنٛدۍ جلوس چھِ نیران، پتہٕ اگر کانٛہہ کتھ مثلاً کُنہِ فرقس درمیان وجودس منٛز یِیہِ، یہِ چھُ اسہِ معاملہٕ پنُن۔ اتھ منٛز چھُنہٕ اسہِ، مثلاً تُہۍ وٕچھِو، واریاہ لٹہِ وٕچھِو تُہۍ، مسلمان حضراتن درمیان چھِ واریاہ علماء اکھ أکِس پٮ۪ٹھ برسان، مگر زانٛہہ وٕچھ نہٕ مےٚ کانٛہہ شیعہ جوان یا شیعہ عالم دین یہِ ونان کہِ ہُمۍ حض کوٚر ٹھیٖک تہٕ ییٚمۍ حض کوٚر غلط۔ کُنہِ جایہِ چھُنہٕ مےٚ یہِ بوٗزمُت۔ تقریباً آسہِ مےٚ ییٖتِس کالس فی الحال میٲنۍ عمر تہِ چھےٚ، کم از کم یوٗت خیال چھُ شیعو ہمیشہِ تھوٚومُت کہِ اگر اہل تسنن باین درمیان، اہندٮ۪ن علماہن درمیان کُنہِ جایہِ کانٛہہ بغاوت روٗز یا پانہٕ ؤنۍ کانٛہہ کنٹروورسی روٗز، اہل تشیع حضراتو کٔر نہٕ تتھ متعلق کتھ کِہیٖنۍ۔ اور اہل تشیع حضراتن ہٕنٛدِس دائرۂ تفکرس منٛز روٗد، تصورس منٛز تہِ روٗد نہٕ زانٛہہ کہِ أسۍ یِمو اتھ درمیان۔ اگر سون جوان امہِ وِزِ برسر اقتدار کُنہِ پوسٹس پٮ۪ٹھ تہِ آسہِ یا کانٛہہ اسمبلی ممبر تہِ آسہِ، تٔمۍ آسہِ نہٕ کتھ کٔرمٕژ اتھ بارس منٛز کِہیٖنۍ۔ اگر پتہٕ بعضے وقت سیٲسی معاملات چھِ پانہٕ ؤنۍ، یُس الیکشنٕکۍ دور چھِ یِوان، تتھ منٛز اگر پتہٕ ؤنِو تہِ اکھ أکِس، تتھ منٛز چھُنہٕ اسہِ حرجہِ کِہیٖنۍ۔ کم از کم چھُنہٕ أکِس غیر جانبدار فرقس یہِ اختیار کہِ تِم کرن کُنہِ سٲنِس معاملس منٛز انٹرفیئر۔ خصوصیت سان ونہٕ بہٕ ناو دِتھ شیخ عمران، یُس سٹیٹمنٹ چھُ جٲری کران، سُہ چھُ واریاہ زیادٕ سانٮ۪ن دِلن ٹھیس واتناوان، یُس اسہِ قابلِ قبول ہر حالس منٛز چھُنہٕ کِہیٖنۍ، یتھ أسۍ پُرزور مذمت چھِ یتھ مجلس منٛز کران۔ کیازِ اسہِ چھُنہٕ یہِ معاملہٕ کانٛہہ سیٲسی معاملہٕ کینٛہہ، اسہِ چھُنہٕ ووٹ بٲگراوُن یتھ منٛز کِہیٖنۍ۔ ہاں، دۄن بٲے بارنٮ۪ن درمیان اگر کانٛہہ کنٹروورسی روٗز کُنہِ جایہِ، کٕہٕنۍ تہِ، مطلب، مُمکِن چھُ کُنہِ جایہِ آسہِ کانٛہہ غلط فہمی، أسۍ کرو سُہ پننہِ طرفہٕ، یہِ تگہِ اسہِ پانہٕ ؤنۍ پانے یہِ مسلہٕ سُلجھاوُن۔ أسۍ چھِنہٕ یژھان کہِ اکھ غٲر یی سُہ کرِ اسہِ پنچات اتھ معاملس منٛز۔ تٔمِس چھُیی نہٕ گۄڈٕ سٲنۍ عقاید مدِ نظر کِہیٖنۍ، سُہ ہیٚکہِ نہٕ اتھ معاملس درمیان کٕہٕنۍ تہِ کتھ کٔرِتھ کِہیٖنۍ۔ اور یۄس یہِ کتھ کٔرٕن، بیٚیہِ کٔرٕن نہٕ کٲنٛسہِ عام انسانس متعلق کِہیٖنۍ، أکِس باعمل عالم دیٖنس خلاف کٔرٕن یہِ کتھ۔ یُس باعمل عالم دیٖن، مثلاً اگر مرحوم مولانا عباس انصاری صٲب چھُ، ییٚمۍ سُنٛد ناو عزت تہٕ احترام سان ییٚتہِ نہٕ کینٛہہ، ایرانس منٛز، تمام ممالکن منٛز چھُ یِوان ہٮ۪نہٕ، اور ییٚمِس بڑٕ احترام سان بڑٕ سُہ عالم دیٖن چھُ یِوان سمجھنہٕ، ییٚمۍ علمُک تہٕ عرفانُک چراغ پرٛٮ۪تھ وادی منٛز روشن کوٚر۔ تٔمِس ہِوِس انسانس خلاف اگر کانٛہہ زبان کھولہِ غیر جانبدار ٲسِتھ، یا تٔمِس عالم دیٖنس، ییٚمِس مےٚ زانٛہہ تہِ یہِ وُچھ نہٕ کہِ مثلاً سُہ چھُ کانٛہہ متنفرانہٕ بیان پیش کران تٔمِس خلاف، یُس مولانا مسرور عباس انصاری صٲب چھُ، أمِس خلاف وَنہِ کانٛہہ کتھ، یہِ چھُنہٕ اسہِ برداشت کِہیٖنۍ۔ ہاں، اگر اسہِ سون بوے مثلاً عمران صٲبس یا مثلاً مسرور صٲبس درمیان کانٛہہ کنٹروورسی چھےٚ، بہٕ مانہٕ کہِ أسۍ کرو یہِ پننِس سٹیجس پٮ۪ٹھ حل۔ اسہِ چھُ طاقت، اسہِ چھُ خداے تعالیٰ ہن تیوٗت شعور عطا کوٚرمُت، دۄنوَے انوکھ أسۍ برونٛہہ کُن، تِکیازِ بعضے وقت وُچھ مےٚ یِمے حالات ٲسۍ باقٕے آسان گنٛدراوان، اور یِم دۄنوَے حضرات ٲسۍ أکسٕے سٹیجس پٮ۪ٹھ أکِس جایہِ آسان چاے چٮ۪وان۔ تِم تہِ چھِ اسہِ حالات وُچھمٕتۍ۔ لوٗکھ ٲسۍ ونان، یہِ ہسا چھُ اکھ، یہِ ہسا چھُ بیٛاکھ، مگر ییٚلہِ أسۍ وُچھان ٲسۍ میڈیاہس پٮ۪ٹھ یا کُنہِ جایہِ ٲسۍ تعزیتس منٛز آسان، تِم ٲسۍ بآسٲنی اکھ أکِس سۭتۍ شانہٕ بہ شانہٕ بِہِتھ اور چاے نوش فرماوان یا کانٛہہ غذا کھٮ۪وان، اکھ أکِس سۭتۍ کلام تہِ کران بہتر طریٖقہٕ سان۔ وۄنۍ اگر افہام و تفہیمس منٛز یا کانٛہہ شر پسند انسان درٛاو، ییٚمۍ یہِ ناسوٗر یا یِژھ غلط حرکت کٔر، ییٚمہِ سۭتۍ کنٹروورسی پٲدٕ گٔے، أمِس دِمو أسۍ پننہِ انداز، یِتھ پٲٹھۍ أسۍ یژھو أمِس، یِتھ پٲٹھۍ اَسہِ مطلب تحقیٖق کرنہٕ پتہٕ پتہ لگہِ کہِ یہِ کٔمۍ کٔر یہِ غلطی، اتھ جلوسِ عزاہس منٛز کٔرٕن کانٛہہ، مطلب، تِتر بِتر پٲدٕ، تٔمِس سۭتۍ تہِ کرو أسۍ پانہٕ مسلہٕ حل۔ أکِس غٲر انسانس چھِنہٕ أسۍ یژھان کہِ سُہ گژھِ یِمن معاملاتن منٛز انٹرفیئر کرُن، تِکیازِ اگر سُہ یِتھے پٲٹھۍ بار بار سٹیٹمنٹس، بیان روزِ دِوان، مُمکِن چھُ اکھ متحد علماءن ہُنٛد اکھ سٹیٹمنٹ گژھِ یُس تٔمِس خلاف پتہٕ گژھِ اور یتھ تٔمِس واریاہ جواب پیٚیہِ دیُن، یتھ سُہ جواب ہیٚکہِ نہٕ دِتھ کِہیٖنۍ۔ تِکیازِ أسۍ چھِنہٕ کانٛہہ، مثلاً، کانٛہہ دھمکی دِوان، کانٛہہ چیلنج کران کِہیٖنۍ، بلکہِ أسۍ چھِ اکھ بڑٕ شریفانہٕ مذہبس سۭتۍ تعلق تھاون وٲلۍ انسان ہٮ۪تھ یہِ ریکویسٹ کران یِتھٮ۪ن انسانن کہِ تِم مہ کٔرِن انٹرفیئر سانٮ۪ن معاملاتن منٛز کِہیٖنۍ، تِم تھٲیِن پنٕنۍ زبان خاموش۔ اسہِ تگن پنٕنۍ معاملات پانہٕ ؤنۍ حل کرٕنۍ۔ أسۍ چھِ دۄنوَے امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ، أسۍ چھِ دۄنوَے سرکار سید الشہداء ابا عبداللہ الحسین سٕنٛدۍ عزادار۔ اگر اسہِ منٛز کانٛہہ کمی واقع گٔے، اسہِ تگہِ سۄ پانہٕ کمی دوٗر کرٕنۍ۔ غٲرس چھُنہٕ بالکل کانٛہہ حق اتھ منٛز کتھ کرنُک کِہیٖنۍ۔ اکھ صلوات سوٗزتو بر محمد۔